भाई को शेयर करना, अच्छी वीडियो बनाता है भाई जी। ये बहुत ही अच्छी वीडियो बना रहा है। हाँ, कैसी वीडियो बना रहा हूँ मैं? बहुत ही अच्छी। اگر بہٕ ییٚمہِ پٮ۪ٹھ بۄن پیوٚوُس، خۄداے رٔچھِن تَمہِ نِش۔ او، کیٛاہ چھُ ہُہ مسجد؟ گوٚو ریلوے سٹیشن۔ کیٛازِ کہِ واریاہ تۭر لٔج واللہ۔ یِتسٕے کالہٕ اوس یِمو ییٚکیٛاہ کوتر رٔٹمٕتۍ۔ السلام علیکم، مُبارک چھُ تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ اَتھ چینلہِ منٛز، یَتھ ناو چھُ مکاے بیول، یَتھ منٛز بہٕ رِیَکشَن ویٖڈیو اوسُس بَناوان۔ چلو، آز کَرٕ نہٕ بہٕ رِیَکشَن کینٛہہ، آز بَناوٕ بہٕ وِلاگ ویٖڈیو۔ آز گژھو أسۍ ریلوے سٹیشن، سرینگر ریلوے سٹیشن۔ مےٚ دوٚپ گۄڈٕنیُک شیٖن پیوٚو یَتھ ؤرِیَس، آز بَناوو۔ چلو، ژٔٹۍتو کَتھا، پٔکۍتو برٛونٛٹھ، أسۍ کَرو وۄنۍ ویٖڈیو سٹارٹ۔ او، کیٛاہ چھِنہ یہِ مکانَس پٔتۍ کِنۍ گرٛیٖن کَلَر، یہِ گوٚو ریلوے سٹیشن۔ بہٕ چھُس دَپان، اگر بہٕ یَپٲرۍ گٔے، یورٕ چھِ شارٹ کَٹ وَتھ، مگر اورٕ چھِ کۄلہٕ وۄلہٕ، آب چھِ، پھُٹُسَے کۄلہِ تہِ، پَتہٕ کُس بَچان؟ بہٕ چھُس پٮ۪ٹھ کُنہِ سیٖزَن۔ بہتر چھِ سڑکہِ کِنی گژھُن۔ أکیٛاہ کٔر مےٚ سڑک پار، کھوٚتُس بہٕ ریلوے حظ۔ وۄنۍ چھِ اَسہِ گژھُن أکیٛاہ یَپٲرۍ، یَپٲرۍ أکیٛاہ یِمو کُلیو پٔتۍ کِنۍ، ٹاورو پٔتۍ کِنۍ، یَپٲرۍ ریلوے تہِ، اَمہِ اَپارِ چھِ ریلوے سٹیشن۔ وۄنۍ چھِ واریاہ مٔنزِل کَرٕنۍ۔ اوہو، کُس مَزٕ چھُ؟ بہٕ چھُس دَپان، یہِ سیٖنری چھِ ییٚتٮ۪ن تہِ سٹیشنَس نِش کیٛاہ آسہِ۔ زبردست مَزٕ لَگہِ واللہ۔ ویٖڈیو روٗزیو فُل وٕچھان، ہا؟ ویٖڈیوَس چھِ مَزٕ بَلاے۔ تۄہہِ ہاوو بہٕ سٹیشن کیُتھ چھُ آز سَجان شیٖنَس منٛز۔ پٔکِو برٛونٛٹھ، وٕچھِو تُہۍ ویٖڈیو، اٮ۪نجاے کٔرِو تُہۍ۔ بہٕ اگر ہُمہِ شارٹ کَٹ وَتھِ کِنۍ یِمہٕ ہا، بہٕ کیٛاہ بہٕ لَگہٕ ہا آز تاپنَس۔ آز بَچایہِ ہا نہٕ مےٚ کٕہٕنۍ۔ پٮ۪ٹھٕ آسَن اورٕ ہوٗنۍ، شال، بیٚیہِ چھِنہٕ پَیی کَم بَلاے آسَن اورٕ۔ یہِ کیٛاہ بہٕ برٛٮ۪کناوان دَپٲری۔ نالہِ تہِ ما گژھٕ ہا بہٕ تہِ، پرٛژھِ ہا نہٕ کٕہٕنۍ نہٕ کوٚت تہِ گوٚمُت۔ تۄہہِ ہاوو بہٕ کَپٲرۍ چھِ یہِ۔ او کیٛاہ ہُپٲرۍ، او کیٛاہ ہُپٲرۍ اوس یہِ شارٹ کَٹ وَتھ۔ کُلیو پٔتۍ کِنۍ۔ أکیٛاہ یَپٲرۍ چھِ یہِ سڑک، أکیٛاہ یَپٲری آوُس وۄنۍ بہٕ۔ پٔتۍ کِنۍ، ہُتٮ۪ن ٹاورٕ کِنۍ، یورٕ چھِ یہِ سڑک، او کیٛاہ ہُپٲرۍ، ہُپٲرۍ۔ أکیٛاہ ہُمو کُلیو پٔتۍ کِنۍ اوس مےٚ مکان، أکیٛاہ یَپٲری یِمہٕ ہا نَتہٕ بہٕ، اورٕ اوس نہٕ شارٹ کَٹ۔ مےٚ بچوو پان، بہٕ آوُس سیٚدِ وَتہِ۔ توتہِ گوٚوُس نہٕ بہٕ اَپٲرۍ۔ آز پیٚمہٕ ہا بہٕ اَپٲری، مےٚ گژھِ ہا کُنُے گۄتہٕ۔ کَلہٕ کِنی گژھٕ ہا بہٕ آبَس۔ توتہِ بچوو مےٚ پانٕے۔ مےٚ دوٚپ، بَلاے ژھٕنُس، قدم ژورَے کَڑو علاوَے تہِ، ٹٮ۪نشَنٕے چھُنہٕ کانٛہہ۔ یورٕ چھِ تِم لٔڑکہٕ رَٹان کوتَر۔ کُس مَزٕ اوس لَگان کوتَر رَٹنَس؟ او کیٛاہ ہُم۔ او کیٛاہ چھُنہ او کیٛاہ ہُم۔ ییٚتہِ رَٹان کوتَر۔ پَنٕنۍ دۄہ چھِ یاد پٮ۪وان۔ کُس مَزٕ اوس لَگان شیٖنَس منٛز کوتَر رَٹنَس۔ یِم گٔے ٹِکِلۍ۔ والوشن لَگان۔ سا چاچا۔ یِم۔ کیٛاہ چھِ ہُم کوتَر رَٹان؟ کانٛہہ پھَسیوا؟ وٕنہِ نہٕ کٕہٕنۍ۔ ہاں؟ وٕنہِ نہٕ کٕہٕنۍ۔ ڈِسکو چھا کَران؟ یِم ٲسۍ اَتہِ رَٹان کوتَر۔ پَنٕنۍ دۄہ چھِ پٮ۪وان یاد۔ مگر ماجہِ زاجہِ نا تِم سارے والوَنہِ۔ بہٕ تہِ اوسُس کوتَر رَٹان۔ نیران چھِ یِتھُے کالہٕ ٲسۍ دَپان صُبحَس پیٚیہِ شیٖن، راتَس پیٚیہِ شیٖن۔ صُبحٲے ٲسۍ 7 بَجہِ وۄتھان، نیران ٲسۍ کوتَر رَٹنہِ شیٖنَس منٛز۔ پٔتِم یاد آیہِ، وَللہ۔ روٗزِو ویٖڈیو وٕچھان، ییٚکیٛاہ نزدیٖک چھُس بہٕ ریلوے سٹیشنَس، مگر مےٚ چھُ پھیران۔ پَرٕ صُبحٲے آسہِ ہا سُلے درٛامُت، یَتھ کوٚرُن نا تاپھ، شیٖن ہیوٚتُن گَلُن۔ پھیران چھُ مےٚ وَللہ۔ سُلہِ پَہَم آسہِ ہا بہٕ درٛامُت، تۄہہِ ہاوو بہٕ کۄس سیٖنری، ریلوے سٹیشنٕچ سیٖنری۔ آ، تُہۍ روٗزِو وٕچھان۔ چاچہِ اوس گران ٹِکِلۍ شراکہِ سۭتۍ۔ دَپان، بہٕ بَناو بَجہِ والوَش۔ بَجہِ، دَپان، بہٕ رَٹہٕ یوٗت رَٹہٕ بہٕ کَم از کَم 60-70 کوتَر۔ کَلَر کَے۔ آز چھُ مےٚ بَنُن خطروں کے کھلاڑی تہِ۔ برٛونٛٹھ کَنہِ چھِ برٛج۔ تٔتھۍ پٮ۪ٹھ چھُ مےٚ پَکُن۔ یہِ چھُ شیٚستٕروٗ۔ آز چھُ اَتھ مگر شیٖنَس منٛز سَخ پَکُن۔ اگر یہِ کَنہِ گٔے نا، بۄنہٕ کَنہِ نیران تان۔ چلو، تۄہہِ ہاوو بہٕ، وٕچھِو تُہۍ، بہٕ ما چھُس اَپُز وَنان۔ وٕچھِو سا یَتھ کٔدلَس۔ اگر رِکَنۍ گٔے نا، بۄنہٕ کَنٮ۪ن تان اَتھِ۔ اگر بہٕ ییٚمہِ پٮ۪ٹھ بۄن پیوٚوُس، خۄداے رٔچھِن تَمہِ نِش، سیوٚد نیران بۄنہٕ کَنہِ تان۔ او، بہٕ پَکہٕ کھسانٕے، مےٚ چھُنہٕ مَرُن کینٛہہ۔ خۄدا بچٲیِن مَرنہٕ نِش۔ چلو، تٔرٕس بہٕ اَپور۔ اَسہِ چھُ بَڑٕ خطرٕ شیٖنَس منٛز۔ کرٛاس کرنَس چھُ اَتھ بَڑٕ خطرٕ۔ چلو، ییٚکیٛاہ ووتُس بہٕ ریلوے سٹیشنَس نزدیٖک، تۄہہِ ہاوو بہٕ سیٖنری، ییٚتہِ پٮ۪ٹھ کیٛاہ چھُ یِوان ریلوے سٹیشن اَتھِ۔ دِیِو نظر تُہۍ۔ بدقٕسمتی چھِ، شیٖنٕے چھُ پیوٚمُت ؤسۍ سٹیشن پٮ۪ٹھ۔ اَتھ چھِنہٕ تِژھ سیٖنری آز کینٛہہ۔ توتہِ ہاوو تۄہہِ بہٕ برونٛٹھ کُن وٲتِتھ کِژھ سیٖنری چھِ۔ پٔکِو، روٗزِو تُہۍ ویٖڈیو وٕچھان، تُہۍ مہٕ گٔژھِو ناراض کینٛہہ، ویٖڈیو روٗزِو تُہۍ وٕچھان۔ اوہو، سیٖنری کیٛاہ چھِ؟ کاش ٹرٛین آسٕنۍ پَکان آز۔ تیٚلہِ لَگہِ ہا واریاہ مَزٕ۔ ٹرٛین گژھِ آسٕنۍ پَکان، تیٚلہِ کَرہو ٹرٛینہِ منٛز تہِ چَکرا۔ گژھو أسۍ بیٚکِس سٹیشنَس نِش تہِ۔ او، کیٛاہ چھُنہ ہُہ؟ او، کیٛاہ ہُہ؟ یہِ بَنٲوٕکھ مسجد ییٚتہِ، ریلوے سٹیشن مسجد۔ یہِ گوٚو اَصٕل کٲم۔ او، کیٛاہ چھِ مےٚ پٔتۍ کِنۍ چھِ۔ او، کیٛاہ ریلوے سٹیشن۔ برونٛٹھ کُن ہاوو تۄہہِ بہٕ، برونٛٹھ کُن پَکان چھُو تُہۍ۔ تُلِو تُہۍ مَزٕ ویٖڈیوَس، تُلِو تُہۍ مَزٕ۔ او، کیٛاہ چھِ ہۄ مسجد؟ او، کیٛاہ چھِ ہۄ مسجد؟ گوٚو ریلوے سٹیشن۔ بیٚیہِ یورٕ اَتھ کواٹر ہُہ کیٛاہ ہُم۔ چلو، ییٚکیٛاہ یہِ چھُ مےٚ پٔتۍ کِنۍ ریلوے سٹیشن، بہٕ بَناوٕ ییٚکیٛاہ ییٚتی شِنہٕ مۄہنیوٗ۔ ییٚتی ژھٕنو أسۍ شِنہٕ مۄہنیوٗ بَنٲیِتھ۔ یہِ چھُ اَسہِ پرٛون لۄکچُک بَچپَنُک، یہِ چھُ اَسہِ بَچپَنُک عادت شِنہٕ مۄہنیوٗ بَناوُن۔ تُہۍ روٗزِو ییٚکیٛاہ، تھوٚو مےٚ ٹرٛایپاڈ ییٚکیٛاہ لٲگِتھ۔ بہٕ بَناوٕ ییٚکیٛاہ ییٚتی ویٖڈیو۔ ٹرٛایپاڈَس پٮ۪ٹھ تھاوٕ بہٕ فون، تُہۍ تہِ وٕچھِو کِتھ کٔنۍ بَناوٕ بہٕ شِنہٕ مۄہنیوٗ۔ روٗزِو تُہۍ وٕچھان، مَزٕ تُلِو تُہۍ یَتھ ویٖڈیوَس۔ گۄڈٕ گٔے کٲم کَرٕنۍ، گۄڈٕ گوٚو شِنہٕ پَل بَناوُن۔ واریاہ محنتہِ بعد گوٚو شِنہٕ مۄہنیو تیار۔ اَتھَن لٔج، وَللہ لٔج اَتھَن واریاہ تۭر۔ تُہۍ وٕچھِو اَتھٕ، واریاہ تۭر لٔج اَتھَن۔ یَتھ ویٖڈیوَس کٔرۍزیو لایِک، شِیر، کمنٹ کٔرۍزیو، کیٛازِکہِ تۭرِ منٛز واریاہ تۭر لٔج وَللہ۔ چلو، شِیر کٔرۍزیو، لایِک کٔرۍزیو، کمنٹ کٔرۍزیو۔ ؤنۍزیو، مَزٕ لوٚگوٕ کِنہٕ کِہیٖنۍ نہٕ؟ اَصٕل چھا کِنہٕ نہ؟ مےٚ نہٕ باسان تیُتھ اَصٕل بَنیو، شیٖن اوس نہٕ تیوٗت تہِ کینٛہہ تہِ۔ تُہۍ وٕچھِو پانہٕ تہِ، پٔتۍ کِنۍ چھِ ییٚکیٛاہ سیٖنری تہِ چھِ پٔتۍ کِنۍ اَصٕل۔ سیٖنری چھِ زبردست پٔتۍ کِنۍ۔ وۄنۍ کَم زیادٕ تہِ بَنووُم، محنت لٔج اَتھ واریاہ۔ تَتٮ۪ن مِلیو مےٚ یہِ ریلوے یُک پُلسہٕ وول تہٕ أمۍ تُل مےٚ سۭتۍ فوٹو اکھ۔ تہٕ یہِ ؤنِو تُہۍ پانَے بہٕ کیُتھ چھُس۔ بھائی کو شیئر کرنا، اچھی ویڈیو بناتا ہے بھائی جی۔ ٹھیک ہے، بہت ہی اچھی ویڈیو بنا رہا ہے۔ ہاں، کیسی ویڈیو بنا رہا ہوں میں؟ بہت ہی اچھی۔ میرے سے مل کر کیسا لگا؟ بہت اچھا۔ بہت اچھا لگا۔ چلو، شُکریہ سر۔ مےٚ اوس ییٚکیٛاہ اَمے ریلوے سٹیشنُک گارڈ اکھ، دوٚپُن، ہے، مےٚ تُل تہٕ فوٹو اکھ تہٕ تُلمَس فوٹو۔ تہٕ دوٚپُن، مےٚ ترٛاو یہِ وۄنۍ وٹسیپَس پٮ۪ٹھ۔ وۄنۍ ترٛوومَس وٹسیپَس پٮ۪ٹھ فوٹو تہِ تہٕ وایسٕے یوت ہٮ۪کہٕ بہٕ۔ اَمے موٗجوٗب گوٚو أمۍ، مان ژٕ، وایسٕے یٲژ ووٚن أمۍ، پانہٕ ووٚن أمۍ تہِ، پَنُن پان ہووُن نہٕ ویٖڈیوَس منٛز کینٛہہ۔ گوٚو سٹیشنُک فرنٹ سایڈ۔ زبردست شوٗبان۔ یہِ گٔے اَتھ پارک۔ سایڈٕ چھِ اَتھ اَکھ پارک۔ اورٕ چھِ اَتھ بیٛاکھ۔ اورٕ چھِ مسجد تہِ، تۄہہِ ہاوو بہٕ وُنہِ مسجد تہِ۔ گوٚو یہِ ہاے وے ہورٕ بُتھِ یِوان۔ سڑک بُتھِ چھِ یہِ ہاے وے سۭتۍ رَلان۔ لَجَن ہاے وے سۭتۍ۔ قدیٖم منٛز زیٖٹھ وُمبٕر، یِمو یہِ مسجد چھِ بناونٲومٕژ۔ یِمو ووٚنمُت چھُ ییٚتہِ بناوو مسجد، یہِ چھِ ییٚتہِ ییٚمہِ ریلوے سٹیشنٕچ مسجد۔ خۄداے دِیِنکھ زیٖٹھ وُمبٕر۔ آمیٖن۔ چلو، وۄنۍ نیرٕ بہٕ گرٕ واپس۔ مےٚ لٔج تۭر تہِ صحیح، بیٚیہِ لٔج مےٚ بۄچھِ۔ وۄنۍ کرو گرٕ وُشنیر، بیٚیہِ کھٮ۪مو کینٛہہ۔ وۄنۍ گژھٕ بہٕ گۄڈٕ ہُمن کوتر بزناوِ، بہٕ وٕچھے کوتر چھِ یِمو رٔٹمٕتۍ کینٛہہ۔ اٮ۪نجاے تہِ کوٚر وۄنۍ واریاہ۔ کیٛاہ بہٕ آوُس ریلوے سٹیشن پٮ۪ٹھ، یِتسٕے کالس اوس یِمو ییٚکیٛاہ کوتر رٔٹمٕتۍ۔ تۄہہِ کٔژ کوتر رٔٹوٕ؟ زٕ۔ یِم کھسہِ زٕے۔ ییٚکیٛاہ کٲشُر کوتُر، جنٛگلی۔ وۄنۍ کیٛاہ چھِ یِوان بَناوٕنۍ؟ رِستہٕ۔ چلو، اگر تۄہہِ ویٖڈیو پسنٛد آوٕ، تیٚلہِ کٔرۍزیو ویٖڈیو لایِک تہٕ شِیر۔ اگر نہٕ پسنٛد آوٕ، توتہِ کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو وۄنۍ یہِ مکاے بیول سبسکرایب، بیٚیہِ یۄس بیل آیکن چھِ، تَتھ تہِ کٔرۍزیو تیٚلہِ لگا کے۔ چلو، دِیِو اِجازت ییٚمہِ مکاے بیلہِ نٔیِس ویٖڈیوَس تام چھُ تۄہہِ سارنٕے۔ باے۔